راسِک صٲب، راتھ باسیو مےٚ برابر ژےٚ چھی دٮ۪ماغَس ٹاس۔ کیٛاہ، مےٚ کیٛاہ کوٚرُے؟ راتھ کوٚت گٔیوکھ ییٚلہِ مےٚ دَپے ژےٚ روٗد چھی پٮ۪وان ژھانٛٹہِ راتھ؟ بہٕ گٔیوس گَرِکٮ۪ن وَننہِ، بہٕ بیوٗٹھُس تِہِنٛدی راتَس۔ روٗد پٮ۪وان۔ کیٛاہ چھِ کران پاگلہٕ، روٗد اوس نہٕ پٮ۪وان، تور کوٚت گٔیو؟ گَرِکۍ گژھن نا پریشان۔ ژےٚ چھےٚ کَتھ پَلو مطلب ہے نہٕ پاگل۔ راشِکا، ژےٚ وَنَے بہٕ کَتھ اَکھ۔ آ، وَن۔ بہٕ چھُس دَپان بہٕ گژھٕ ہا جنٛگلَس منٛز، بہٕ پھیرٕ ہا دۄہ راتھ تِمَن جنٛگلَن منٛز، مَزٕ ترٛٹھ یی ہا۔ اگر تَتہِ سٕہہ لَڑِ؟ ییٚلہِ تَتہِ سٕہہ یی ہا، بہٕ کھسہٕ ہا نا کُلِس۔ سُہ زَن کھوٚتُے کُلِس تہِ۔ بہٕ ژھٕنہٕ ہا نا آبَس منٛز بۄن۔ سُہ زَن کھوٚتُے آبَس تہِ۔ اَدٕ ژھٕنُس بَلاے، ییٚلہِ گَرِ چھُ میون مَشوَرٕ کٔرِتھ، ایجاز گژھِ کھیوٚن سٕہہ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ نا، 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 ووٚنمَے۔ ہتا تی ہے، چون مطلب چھُ تی، گژھ۔ اے ماما، ژےٚ کیٛاہ گوٚوُے؟ کِہیٖنۍ نہ یار، پۄنٛد آیے، مےٚ ژھٕن اَسہِ ترٛاونی۔ اَدٕ ترٛاو۔ نہ یار، کیٛاہ مےٚ چھُ خانٛداری ووٚنمُت، ییٚمہِ ساتہٕ ژےٚ پۄنٛد یی، بہٕ آسہٕ ژٕ بُلاوان تَمہِ ساتہٕ، تُہۍ یوٗرۍ ٲسۍ یِوان جلدی۔ اَدٕ ترٛاو سا، اَسہِ چھِ بِچٲرۍ آلو کَران۔ کیٛاہ گوٚو ژےٚ یار، مےٚ چھِ خانٛداری موٚمُت۔ اے، کیٛاہ سا گوٚو یہِ؟ اے، اَدٕ کیٛاہ یار، ژٕ چھُکھ مےٚ توٗرۍ بُلاوان مےٚ باسان۔ ژٕ چھُکھ تَمہِ پَکُن چھُسے نا بہٕ پۄنٛدٕے ترٛاوان۔ پاگل اَکھ دَفعہ۔ او راشد صٲبا، ژٕ وَن مےٚ کَتھ اَکھ۔ کیٛاہ، کیٛاہ؟ پَتہٕ گٔیے حظ ژےٚ زَنانہِ سۭتۍ صلح؟ ہاو وۄنۍ۔ تہٕ وَن وۄنۍ یارٕ، پَتہٕ ییٚلہِ ژٕ اوترٕ گَرٕ گوٚکھ، تٔمۍ کیٛاہ ووٚنُے؟ دوٚپُن، مےٚ وٕچھ خواب۔ اچھا۔ ژٕ دِ مےٚ ساسَس گاش۔ مےٚ تہِ دوٚپُس ژھۄپہٕ کٔرتھٕے، مےٚ دوٚپُس، مےٚ تہِ وٕچھ خواب، تَمہِ واجہِ پونٛسہٕ دِوان چون مول۔ کیٛاہ چھُ کران، ژےٚ گژھی کھٔکٕر دِنۍ۔ آ، کھٔکٕر دِنۍ، ژےٚ چھُے عام گوٚمُت سا۔